جرمنی ہُنٛد اکھ شخص اوس، جھوٹ کو اتنا پھیلاؤ، جھوٹ کو اتنا پھیلاؤ کہ تمہِ وقتٕکۍ لُکھ سمجھن وۄنۍ اپزِ سۭتۍ یہِ ہسا چھُ پوٚز۔ یہِ کیٛاہ چھُ؟ حقوق نسواں سٕنٛدِس ناوس پٮ۪ٹھ چھِ آز مُختٔلِف ریلی سٲنِس قریب ممالکس منٛز تہِ نیران، باقٕے ممالکن منٛز تہِ نیران۔ اور تتھ منٛز چھُ یِہوٚے آسان کہِ یُس پردُک احکام شریعتن اسلام یہِ خواتیٖنن پٮ۪ٹھ عٲیِد کرِ، ہمیں کچھ پردہ نہیں چاہیے۔ اَسہِ چھُنہٕ پردٕ وردٕ کرُن۔ اور موجودہ دورس منٛز وٕچھو تۄہہِ ہندوستانس منٛز کرناٹک شہرس منٛز تٔمۍ مسکان، کیٛاہ ووٚن تٔمۍ؟ اللہ اکبر، اللہ اکبر۔ اور اللہ تبارک و تعالیٰ ہن دِژ اتھ ناوس پٮ۪ٹھ ییٖژاہ عزت أمِس بچی کہ سوشل میڈیا پر چھا گئی وہ۔ ہر کانٛہہ چھُ زانان آز مسکان، مسکان۔ سٹیٹس دیکھو، کچھ بھی دیکھو، ہر جگہ چھُ مسکان، مسکان۔ لیکن المیہ چھُ یہِ چیٖز، سون یہِ علاقہٕ چھُ مسلم معاشرٕ آسنہٕ باوجود تہِ سانہِ کورِ بے پردٕ آسان۔ سانہِ کورِ چھِ بے پردٕ آسان۔ اَسہِ والدینن، اَسہِ باین، اَسہِ ذمہ دار انسانن پٮ۪ٹھ چھُ یہِ وٲجِب اور ضروٗری کہِ أسۍ دِمو سُہ معاشرٕ تشکیٖل یَتھ منٛز سٲنۍ بچی باپردٕ نیرِ۔ أمِس چھُ ہاسپٹل گژھُن، یہِ نیرِ باپردٕ۔ أمِس چھُ کالج گژھُن، یہِ نیرِ باپردٕ۔ أمِس چھُ یونیورسٹین منٛز گژھُن، یہِ نیرِ باپردٕ۔ أمِس چھُ سکوٗلس منٛز گژھُن، یہِ نیرِ باپردٕ۔ یہِ چھُ ٹیٖچر، یہِ چھُ باپردٕ۔ یہِ چھُ گریلوی خاتوٗن، یہِ چھُ باپردٕ۔ یہِ نیرِ زٔمیٖنس پٮ۪ٹھ، یہِ چھُ باپردٕ۔ انسانیت چھُ وٕنکیٚس سکوٗن کِس تلاشس منٛز۔ من عمل صالحا من ذکر او انثى وهو مؤمن فلنحيينه حياة طيبة۔ وزیر اعظم چھُ یژھان مےٚ پُرسکوٗن زندگی گُزارو، ماسٹر چھُ یژھان بہٕ تہِ گُزارٕ ہا پنٕنۍ زندگی پُرسکوٗن، ٹیٖچر چھُ یژھان بہٕ گُزارٕ ہا پنٕنۍ زندگی سکوٗن سان، زمیٖندار چھُ یژھان بہٕ گُزارٕ ہا پنٕنۍ زندگی سکوٗن سان۔ سکوٗن کہاں ملے گا؟ سکوٗن کتہِ میلہِ؟ ییٚلہِ انسان ونان چھُ، یہ میری زندگی سکھی ہے یا دکھی ہے، سکھی ہے یا دکھی ہے، اور سکھ کے پیچھے سارے دوڑ رہے ہیں، لیکن سکھ کہاں ملے گا؟ من عمل صالحا من ذکر او انثى، یُس انسان مردو منٛز ٲسۍتن یا خاتوٗن منٛز ٲسۍتن، یُس یژھان چھُ أمۍ سٕنٛز زندگی گژھِ شاداب، آباد، فرحان، شاداں، یہِ گژھِ أمۍ سٕنٛز زندگی اندر یِم صفات آسٕنۍ، تٔمِس فرمووُکھ، من عمل صالحا، أمِس پزن رٕتۍ اعمال، أمِس پزِ وٕچھُن، میٲنِس گرس منٛز گژھِ نہٕ حرام لقمہٕ یُن کینٛہہ، میٲنۍ بچی گژھِ نہٕ غلط کرٕنۍ کینٛہہ، بچی واژ ژٕ شادی ہٕنٛز عمرِ، خاندرٕچ عمرِ، ان کو نکاح کرا دو، ان کو نکاح کرا دو۔ مت پیٚیِو اتھ پٔتۍ کِنتھ فلاں لڑکا کیا کر رہا ہے۔ البتہ یہِ چیٖز دیکھِو، وٕچھِو ضروٗری کہِ أمِس لڑکس اندر چھا دیندٲری کِنہٕ کِہیٖنۍ نہٕ۔ ورنہ بہٕ چھُس قریب تریٖن انسانیتس روٗدمُت، مےٚ نِش چھِ معاملات یِوان، میں بیان نہیں کر سکتا ہوں، میں بیان نہیں کر سکتا ہوں، مےٚ نِش کم کم اندروٗنی احوال چھِ یِوان کہِ لڑکہٕ چھُ ڈرگسس منٛز مبتلا۔ اکھ خاتوٗن آیہِ مےٚ نِش، دوٚپُن، مولوی صٲب، اوٚش اوسُس وسان زبردست، دوٚپُن، مولوی صٲب، کینٛہہ دُعا کٔرۍتو، کینٛہہ تٲویٖز دیٖتو۔ اَسہِ حظ چھُ ٹرک گرِ، دوٗرِچ خاتوٗن حظ، ٹرک حظ چھِ گرِ اَسہِ، اَسہِ چھِ آمدنی، ییٚمِس ٹرک آسہِ گرِ، 1.5 لچھ رۄپیہِ چھِ تٔمِس آمدنی ضروٗر آمُت، 1.5 لچھ نہٕ تہٕ لچھ رۄپیہِ چھِ تٔمِس آمدنی آمُت۔ دوٚپُن، تیٚلہِ تہِ حظ چھِ أسۍ مقروض، اَسہِ پٮ۪ٹھ چھُ قرضہٕ، سٲنِس کلس پٮ۪ٹھ چھُ واریاہ قرضہٕ۔ مےٚ دوٚپُس، وجہ؟ دوٚپُن، وجہ چھُ یِہوٚے چیٖز، میون خاندار چھُ ڈرگس کران۔ میون خاندار چھُ ڈرگس کران، سُہ حظ چھُ تِم سُہ کیٛاہ تام انجیکشن لگاوان، پتہٕ چھُ بے خود آسان دۄن دۄہن۔ میانہِ ضروٗریات تہِ چھُنہٕ پوٗرٕ کران کینٛہہ۔ ضروٗریات سمجھ کر مرد حضرات سمجھیں گے کہ ضروٗرت کیٛاہ ٲس تٔمِس۔ تٔمِس ٲسۍ پنٕنۍ خواہشات، جذبات ٲسۍ آسان، سۄ ٲس نہٕ ہٮ۪کان خاندار پوٗرٕ تٔمۍ سۭتۍ کٔرِتھ۔ نہ پیٚیِو اتھ چیٖزس پٮ۪ٹھ کِنہٕ۔ یہِ چیٖز وٕچھِو تُہۍ کہِ سُہ لڑکہٕ چھا دیندار کِنہٕ کِہیٖنۍ نہٕ۔ اشرف علی تھانوی علیہ رحمہ چھُ لیوٚکھمُت کہِ اگر اکھ انسان دیندار آسہِ، دینداری آسنہٕ کہِ وجہ سۭتۍ أمِس دی کُنہِ ساتہٕ ضمیٖر بارو اندرٕ، یہ جو میں کام کر رہا ہوں، یہ غلط ہے یا صحیح ہے۔ سمجھ آوا؟ اس لیے دینداری وٕچھِو اور مرد حضراتو، جوانو، پنٕنۍ جوٲنی مہ کٔرِو ضایع کینٛہہ، پنٕنۍ جوٲنی مہ کٔرِو ضایع کینٛہہ۔ تُہنٛز جوٲنی چھِ تُہنٛدٮ۪ن خاندارٮ۪ن ہٕنٛز امانت، اور یہ امانت آپ کو پہنچانی ہے، ورنہ سُہ وقت چھُنہٕ دوٗر کینٛہہ، ییٚلہِ پتہٕ سُہ گرٕ برباد گژھِ۔ تٔمِس خاتوٗن، تٔمِس بیٚنہِ چھِ پتہٕ پنٕنۍ خواہشاتن ہُنٛد تسکیٖن کُنہِ نتہٕ کُنہِ جایہِ کرٕنۍ۔ ییٚلہِ أسۍ فطرتس خلاف کانٛہہ تہِ کٲم کرو، اور فطرتس خلاف ییٚمہِ ساتہٕ کٲم کرو، سُہ یی گۄناہس منٛز تہِ شُمار، بیٚیہِ مِلہِ نہٕ جذباتن تسکیٖن، جذباتن مِلہِ نہٕ تسکیٖن کینٛہہ۔ کتوں سے اور بلیوں سے آگے بڑھ گئی ہے آج انسانیت۔ یورپی ممالکن منٛز یُس سیکس فری آو کرنہٕ، لیکن تمہِ پتہٕ چھِ زنا بالجبر گژھان تتہِ۔ کیازِ؟ تسکیٖن چھیی نہٕ کِہیٖنۍ، چوٗنٛکہِ فطرتس خلاف کوٚرُکھ چیٖز۔ جس سے چاہتے کرتے ہیں۔ لیکن تَمہِ پتہٕ تہِ کیٛازِ چھُ زبردستی زنا یِوان تَتہِ کرنہٕ؟ اس لیے کہ تِمن چھُنہٕ سکوٗن میلان، سکون کی تلاش میں انسانیت ہے۔ لیکن مسلمان معاشرس پزِ ضروٗری یہِ چیٖز کرُن کہ بچی گٔے بالغ، نکاح کرا دو، لڑکہٕ گوٚو بالغ، نکاح کرا دو۔ اللہ رزق کا ذمہ دار ہے، اللہ تعالیٰ کھیایہِ تٔمِس تہِ، اللہ تعالیٰ کھیایہِ ییٚمِس تہِ۔ لیکن یہِ انسان، یہِ شخص، یہِ بچہِ، یہِ بالغ بچہِ گژھِ نہٕ گۄناہن منٛز مبتلا گژھُن۔ والدینن پزِ یہِ ذمہ دٲری سمجھٕنۍ، والدینن پزِ یہِ ذمہ دٲری ضروٗری سمجھٕنۍ کہ پننٮ۪ن بچن تہٕ بچن تڑپاین نہٕ نکاح خٲطرٕ کینٛہہ، تڑپاین نہٕ۔ آز چھُ سوشل میڈیاہُک دور، آز چھِ جذبات، پتہ نہیں کیا کیا، کہاں کہاں پہنچ جاتا ہے انسان۔ اس لیے درخواست چھِ تُہنٛدِس خدمتس منٛز یہِ چیٖز، یہِ درد مندانہ اپیل، درد مندانہ اپیل سمجھِو تُہۍ اور پننہِ معاشرٕچ فکر کٔرِو تُہۍ، ورنہ سُہ وقت چھُنہٕ دوٗر کینٛہہ ییٚلہِ پردس پٮ۪ٹھ ییٚتہِ تہِ پابندی یی کرنہٕ اور پتہٕ کیٛاہ کرو أسۍ تَمہِ وِزِ، وہ اللہ ہی جانتا ہے۔ وآخر دعوانا ان الحمد۔